پان تھاوو رٕژ کٔرِتھ، مےٚ باسہِ زنان پتہٕ رٕژ۔ دپان، عمر بھر یہی غلطی کرتے رہے غالب، دھول چہرے پہ تھی اور ہم آئینہ صاف کرتے رہے۔ گوٚبریا، یہِ چھُکھ ژٕ بٕتھِ کرٛہُن، ژےٚ پَزی بٕتھِس دِنۍ آبہٕ تٔژھ۔ یہِ چھُ صاف، وٕچھ، کیُتھ صاف۔ پتہٕ کَرٮ۪کھ ژٕ مےٚ اِنسَلٹ کران، مےٚ کَرٮ۪کھ نہٕ زنان۔ کَتہِ ژےٚ اَتہِ، ژےٚ کَتھ چھُکھ کُس دی ژےٚ اورٕ؟ ژٕ گٔے زِ کٲنٛسہِ، مےٚ بَنہِ پانَے زنان۔ اوتام دِوان چانہِ ناو وۄزُم کانٛہہ، وۄنۍ دی کوٗر۔ ہتا بیکل باورٕ کوٚرنَکھ ہتا، بہٕ چھُس دَپان مےٚ کۄس غلطی گٔے؟ پَتہٕ کَرِ کَرٕ وۄنۍ زنان۔ وۄنۍ آس مےٚ لاگ ہتا خوٗن تہٕ لوگ مےٚ پَرنو مےٚ کانٛہہ، ژےٚ چھے نہٕ نہ نوکری بَنان۔ اہن، ییٚلی نوکری بَنی، ییٚلے پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھکھ، تیٚلی بَنی نیتھٕر۔ سۄ کَتہِ چھِ میٲنۍ غلطی؟ بہٕ چھُس پننٮ۪نٕے زنٛگن پٮ۪ٹھ کھڑا۔ ہتا بہٕ چھُس مِثال خانٛدار، بہٕ چھُس دَپان رۄپیہِ 10 ییٚلہِ زینکھ اَصٕل پٲٹھۍ وارٕ کار، اَتی دَپہِ بیٛاکھ تہِ ہے نہ، کُنہِ جایہِ کوٚر۔ یِتھ کٔنۍ کوٚت ژھٕنۍ کوٗر ڈوپھس؟ ژٕ کر مےٚ زنان، بہٕ زینہٕ پتہٕ پانے رۄپیہِ 10۔ کیٛاہ چھُ وَنان؟ باورٕ چھُ گوٚمُت۔ ما پاپہٕ کھرٛےٚ بنان مانان، مےٚ کر زنان۔ ییٚتی بِہزِ گرِ، ییٚتہِ نہٕ یَتھ کُلُف تھاوکھ، اور ژَلکھ، مےٚ چھےٚ یوٚتامَتھ کامرَس، بہٕ یِمہٕ وُنۍ اوٗرۍ، پَتہٕ نیٖرزِ کوٚت چھُے گژھُن۔ نیر ژٕ، مےٚ بَنہِ سۄ زنان قہرٕ۔ ہاے خۄدایا، ہاے کیٛاہ کَرو؟ السلام علیکم۔ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ٹھیٖک چھِوا؟ اَصٕل پٲٹھۍ چھِوا؟ یہِ کَتہِ، تُہۍ کوٚت؟ ہے، یہِ کیٛاہ یوٚتام درٛایَکھ؟ ژٕ کیٛازِ چھُکھ پریشانٕے؟ آز کیٛاہ کَرو نا، آز بے روزگٲری کٔرۍ ختم، کیٛاہ کَرو نا؟ اَدٕ ژےٚ ما ووٚنُتھ مےٚ زانٛہہ، مےٚ آسہِ ہا بے روزگٲری تھٲومٕژ؟ آز کیٛاہ؟ مےٚ آسہِ ہاکھ ژٕ تہِ ہٹومُت تہٕ بے روزگٲری تہِ۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ ما ووٚنُتھ زانٛہہ؟ ژٕ کیٛاہ کَرِہَکھ پَتہٕ؟ یِہوٚے ما چھے ژےٚ پَتہ؟ پَکھ أنٛدرٕ کَنہِ وَنَے، ییٚتھی وَنَے سڑکہِ پٮ۪ٹھ، یہِ چھُ راز آسان۔ یہِ نہ حظ غریٖبی حظ، یہِ چھُکھ نا وٕچھان سٲنۍ حالت۔ نہ حظ، یہِ ٲس توتہِ نہ حظ، ژےٚ ما ووٚنُتھ زانٛہہ؟ یِہوٚے کٔرِتھ ژےٚ بیکلٲزی۔ یہِ ٲس توتہِ پَتھ پَہَم تٔمۍ مٲلۍ تھٲومٕژ یہِ زٔمیٖن ؤمیٖن، یہِ جایداد۔ نہ حظ، کیٛاہ نیرٮ۪کھ؟ ہے نہ حظ، ژٕ وَن مےٚ اَکھ چیٖز، بہٕ حظ چھُس صوفانٕے پٮ۪ٹھ وۄتھان، صوفانٕے پٮ۪ٹھ بیٚہوان۔ بہٕ بیٚہما ییٚتٮ۪ن ژےٚ سۭتۍ ڈِسکس؟ نہ حظ، مےٚ دوٚپ لُکھ چھِ یورٕ سٲری وَنان چاے چےٚ، چاے چےٚ۔ بہٕ دَپان ییٚتٮ۪ن تاپھ دِ، بہٕ کیٛاہ؟ نہ حظ، یِہوٚے، اَوَے تیٚلہِ کیٛازِ آسٮ۪کھ نہٕ ژٕ نہ حظ، ؤتھِو اَندَر، ؤتھِو، نہ حظ، ؤتھِو اَندَر۔ تیٚلہِ کیٛازِ آسہِ نہٕ مےٚ چون نِکہٕ لوگمُت نوکری؟ ہے، نہ حظ، او ہو ہو، اَندَر ؤتھِو، اَندَر۔ نہ حظ، ؤلِو، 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 ؤلِو۔ نہ حظ، بِہِو۔ اَکھ چیٖز۔ نہ حظ، یہِ چھُ گَرٕ چونُے۔ بیٚیہِ ما چھُے کانٛہہ لاگُن نوکری؟ نہ حظ، نہ، یہِ نِکہٕ اگر لَگہِ ہَم نا، نہ حظ، بہٕ نِکہٕ تہٕ ژٕ۔ بہٕ چھُس دَپان، یہِ وَسہِ ہا میٛٲنۍ بٔڑ کٲم نہ کینٛہہ، یہِ گژھِ ہا میٛٲنۍ بٔڑ کٲم۔ ہے، پَرواے ہے، بَلاے لَگَے۔ ژٕ تھاو پَتھر، ژٕ کیٛازِ چھُکھ، ژٕے چھُکھ مےٚ پَنُن، بہٕ آسہٕ یوٚتَن پنٛنہِ حِسابٕے۔ اَہَن حظ، نہ، توٚتام کۄس کَتھ چھِ؟ مےٚ چھِ دَگ چٲنۍ۔ اِنشاءاللہ، اِنشاءاللہ۔ ژٕ چھُکھ دَپان نیٚچوٗ۔ نیٚچوٗ۔ ژٕ تہِ تہٕ نیٚچوٗ تہِ۔ نہ، بہٕ نے لَگٕے، بہٕ چھُس 68۔ نو، تیٚلہِ کَتھ لوٚگ میون پاوَر؟ ژٕ بَناوَتھ بہٕ 2 وُہُر، 60 ژَٹنا بہٕ۔ نو، یہِ چھُنہ یہِ؟ اَوا۔ اَمہِ سۭتۍ چھُ گژھان کینٛہہ تہِ۔ کینٛہہ تہِ۔ اَتھ کیٛاہ چھُ کَرُن؟ یَتھ ہا؟ ژٕ وَنَے پَتہٕ ووت لَگے چایا وایا نہ سا۔ نہ، نہ حظ، ژٕ کیٛاہ چھُکھ؟ کیٛاہ چٮ۪کھ، کیٛاہ چٮ۪کھ؟ چاے چٮ۪کھ؟ چاکلیٹَن سا رَلٲیِتھ؟ نہ سا، چاے اَن سا سِمپٕل چاے۔ چاے تہٕ تیلہٕ ؤڑیا؟ آ، کینٛہہ اَن۔ نہ، ژےٚ اَنے بہٕ سۄ ژوٚٹ، ژےٚ چھُ پَنُن۔ بَنے مےٚ۔ گوٚبریا، گوٚبریا، چاے زٕ کپ، چاے زٕ کپ بَناو جلدی۔ بہٕ بَناوٕ، بہٕ آسہٕ میگی بَناوان۔ ہتا بَناو چاے باب۔ نہ، مےٚ کر ژٕ گۄڈٕ زَنان، اَدٕ یِمَے بہٕ۔ ہتا کٔرِکھ ہا باورٕ، اَپارِ چھُ پوٚژھ۔ بہٕ نہ مانہٕ، مےٚ کر زَنان۔ یہِ ہو لاگی نوکری، دَپان یہِ، ہے، بہٕ چھُس دَپان یہِ چھُ پرٛانیو ووٚنمُت، بیکَس آیاو دارِ کِنۍ لٲگِتھ۔ تٔمِس باسیو، یہِ چھُ کاو باغس پانے ژوٚٹان۔ مےٚ کر گۄڈٕ زَنان، اَدٕ مانَے بہٕ۔ یہِ چھُ کَرُن بکواس، مےٚ کر زَنان۔ باورا، وۄنۍ کر کٲم، بہٕ اَنہٕ ژوٚٹ پانے، نیر أمِس نِش تار، یا دِ نظر وظر تیٖتِس کالس۔ نیر، بہٕ گژھٕ پانے، بہٕ گژھٕ پانے۔ یہِ آسہِ ہے مےٚ کوٚرمُت تَمہِ دۄہ سیٹ، اگر نہٕ أمِس یہِ مارکس زٕ آسن۔ السلام علیکم۔ وعلیکم السلام۔ ژٕ چھُکھا ٹھیٖک؟ اہن حظ، شُکُر، شُکُر رۄبَس کُن۔ ژٕے چھُکھا نوکری لاگُن؟ اہن حظ، بہٕ چھُس، مےٚ کٔرِو گۄڈٕ زنان۔ ہاں؟ زنان کٔرِو گۄڈٕ۔ ہے، ژٕ ٲسٕکھ ساٹھے۔ زنان کٔرِو گۄڈٕ، پَتہٕ لاگہٕ بہٕ نوکری پانے۔ دوٚپ زنان کوٚت چھے ژےٚ ضوٚرَتھ؟ گۄڈٕ لاگ نوکری، پَتہٕ لاگو زنان۔ مےٚ دوٚپ گۄڈٕ کٔرِو زنانٕے۔ نہ، سُہ کوٚت گوٚو یہِ اَبہٕ؟ سُہ گوٚو نہ مانَس پٮ۪ٹھ کوٚت تام۔ اچھا ٹھیٖک، أنِن سُہ ژوٚٹا ووٚٹا۔ تورٕ یِتھ کَرٕ بہٕ تٔمِس سۭتۍ کَتھ۔ بہٕ لَگا نوکری؟ ہاں، نوکری لوگُکھ ژٕ مےٚ۔ لوٚگُکھ سا؟ نوکری لاگَکھ ژٕ بہٕ، دِ یَتھ مۄٹھ پوٗرٕ۔ مےٚ کٔرۍ زِ پَتہٕ زَنان۔ نوکری پَتہٕ چھُ بَنان کٕمَن کٕمَن۔ یہِ وَن مےٚ، دَوان وَوان کیُتھ چھُکھ؟ بہٕ چھُس دۄہَس تیز دَوان پب جی یَس منٛز۔ ہتا پب جی یَس منٛز نہ، یِتھ کٔنۍ، یِتھ کٔنۍ۔ ژٕ چھُکھ دَوان واریاہ تیز۔ ہاں؟ اَوا۔ ہتا تیٚلہِ چھُکھ ژٕ لٔگِتھ۔ ہوٲیی فورسَس منٛز لاگناوَتھ ژٕ بہٕ۔ مگر ضروٗری، زَنان تہِ گژھِ مےٚ بَنٕنۍ۔ ضروٗری، ضروٗری۔ نوکری لگن کٕم تام، مےٚ پٮ۪وان ژوٚٹ سا راتو کٔرنہِ، باورٕ ژٕے لۄکُٹ چھُکھ، نیر گژھ۔ مولٕے سوزہن گۄڈٕ، یِہوٚے چھَنہ أزکٮ۪ن یِمن شُرٮ۪ن بدبختی۔ خۄدایا، وۄنۍ گژھِ، ہے، السلام علیکم۔ وعلیکم السلام۔ وۄستا، ٹھیٖک چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖک؟ ہے، مہمانہِ خصوٗصی چھُم گرِ، مہمانہِ۔ اَدٕ وۄنۍ کیٛاہ چھُ؟ ژوٚٹ چھا؟ ژوٚٹ دِ، ژوٚٹ دِ واریاہ، ژوٚٹ دِ۔ أکہِ جایہِ ژوٚٹ وٕچھ پانے۔ درٛوج کۄس اکھ چھے درٛوج؟ ہے، درٛوج چھے یِہوٚے۔ یا۔ ژےٚ اَتھس کیٛاہ رٔٹٕتھ، آ۔ اچھا، ٹھیٖک، تھاو یا ہُکنُے۔ ہے، ژےٚ ترٛٲوٕتھ یہِ پتھرے، یہِ چھے ساروی کھۄتہٕ سرٛوج۔ یہِ کیٛاہ چھُ؟ یہِ چھِ 10 رۄپیہِ ژۄچہِ وور أسۍ۔ ہا، یِم یِم 10؟ ہے، کیٛاہ چھُکھ وَنان 10 رۄپیہِ یارٕ؟ ییٚتے روزِ وٕنہِ پونٛسہٕ تہِ، ییٚتہِ گژھِ لڑٲے۔ تھاو 10، یَتھ چھا لِفاف ضروٗرت؟ ہے، اَتھ کیٛاہ لِفاف؟ ہتا، یِم نِمہٕ بہٕ ٲسَس منٛز ییٚتہِ پٮ۪ٹھ، پَتہٕ دِمہٕ گَرِ پٔژھِس چایہِ منٛز دٲرِتھ، ژٕ ما چھُکھ بیکٕل؟ تھاو پٔتۍ کِنۍ شانَن منٛز، ہے، ییٚتہِ ژےٚ ٲسَس منٛزٕے تُلِتھ ژوٚٹ یارٕ، ژےٚ کَتھ چھُے لِفافُک ضروٗرت تیٚلہِ؟ ہتا بیکلا، یہِ چھُ لِفاف بدلہٕ وۄتھان، یہِ چھِ ژۄچہِ وَڑٮ۪ن نَکھٕ، یہِ چھُو تۄہہِ بَناوان شانہٕ سۭتۍ۔ نہ حظ، وۄنۍ نِیِو حظ زٕے۔ گۄڈٕ وٕچھ تہٕ حلمَس پٮ۪ٹھ منٛز چھِ پٮ۪وان ژوٚٹ اَنٕنۍ، وَلہٕ پَے ویسے ٲسۍ برونٛٹھ اَنان یِتھ کٔنۍ حلمَس منٛز، مےٚ چھُ یاد۔ ہتو چون یہِ مول چھُ ترٛوومُت أتھۍ ژوٚٹ، اَنہٕ بہٕ ژوٚٹ۔ سیوٚدُے ؤنِو، چاے دِیِو نہ۔ اَسہِ تاندُر چھُ اَسہِ واریاہ دوٗر۔ نیر نظر دِس، نیر نظر دِس، نیر۔ ؤلِو، بہٕ دِمَس نظر، کینٛہہ چھُنہٕ پَرواے۔ ہتو گوٚبریا، ژٕ کوٚت درٛاکھ گوٚبریا؟ السلام، تُہۍ آیوا؟ ہے، اہن حظ، نہ حظ، ییٚتہِ چھُنہ تاندُر چھُنہ دوٗر پَہَن۔ اَوا، اَتہِ تارکھ گوٚبریا، مَچہِ بہٕ بیٚیہِ تارکھ چاے۔ ہے، ژےٚ چھےٚ پَتہ، مےٚ اوس پَتہٕ فون نا مُنٛج صاحب سُنٛد۔ اچھا۔ تہٕ تِمن چھِ ضروٗرت، اکھ اوس برونٛٹھ اوس آسان کَتھ گژھِ آسُن۔ اہن حظ، اَوا، اَوا۔ ژھوٚٹ گژھِ نہٕ آسُن، بِلکُل۔ چھٲتۍ گژھِ برابر آسٕنۍ۔ بِلکُل، بِلکُل۔ آز چھُ یِمن بدل۔ کیٛاہ؟ زٮ۪و گژھِ ژھوٚٹ پہن آسٕنۍ، سۄ وٕچھ مےٚ أمِس منٛز کالٹی۔ نہ حظ، اَوا، زٮ۪و حظ چھےٚ أمِس ژھوٚٹ۔ آ، سۄ یہِ چھا یِمن ضروٗرت؟ یہِ ووٚن تِمو گۄڈٕنیتھٕے، یہِ چھِ یِمن تھاوٕنۍ، یہِ پلٹن چھِ یِمن تھاوٕنۍ بارڈرس پٮ۪ٹھ، یِمن ما تَگہِ کتھٕے کرٕنۍ۔ اہن حظ، نہ، یہِ صلاح سمجھوتہٕ کرٕنۍ۔ اَوا، اَوا۔ تہٕ یہِ چھِ یِمن بارڈرس۔ چاے۔ چیٚیِو، چیٚیِو۔ چاے چٮ۪مو۔ ژوٚٹ کتہِ تھٲوٕ؟ ژوٚٹ گٔے اکھ ژاننہِ۔ بسم اللہ۔ بسم اللہ۔ رٔٹِو حظ جناب۔ نہ حظ، چیٚیِو ییٚتٮ۪ن گرٕ چھُو تۄہہِ، ستو قٕسمو تھاوٕ بہٕ ژوٚٹ، ستو قٕسمو۔ نہ حظ، ژےٚ مےٚ دوٚپُتھ بہٕ گژھٕ ژوٚٹ اَننہِ، تَتہِ اوٚن تھا، یی اوٚن تھا؟ نہ حظ، ژوٚٹ أنۍ نا مےٚ بیٚیہِ تہِ۔ ہاں۔ سۄ چھےٚ وٕنہِ تٔمِس رَٹنَے۔ اچھا، ٹھیٖک، تیٚلہِ مےٚ دوٚپ، یہِ لَگہِ گِنٛدنَس کَرنَس۔ ہے، یہِ نہ حظ، یہِ چھُ ییٚتیُک بہٕ ہسا وَنَے پوٚز، ژےٚ نہ سا لَگٮ۪کھ نوکری۔ ہے، نہ حظ، ژٕ کیٛازِ ژَملان کیٛازِ چھُکھ؟ بہٕ چھُس دَپان، ژےٚ نہ سا لَگی نہٕ۔ 10 قٕسمو رَنَے ژےٚ بہٕ بَتہٕ، ستو قٕسمو تھاوَے ژوٚٹ برونٛٹھ کَن۔ یہِ ہسا جلد بٲزی، نہ حظ، مےٚ ما اوس اِنتظام۔ ہے، جلد بٲزی۔ بہٕ ییٚتٮ۪ن گرٕ چھُ، بہٕ ہٮ۪کہٕ ییٚتہِ سۭتۍ کھٮ۪تھ۔ نہ حظ، اِنتظام ما اوسُم؟ آرِ مِلے گی۔ کیٛازِ؟ یہِ چھُنہ پھٕٹراوُن۔ ہتا، ژٕ ما چھُکھ بیقل، ژٕ ؤنۍ زِ ہا مےٚ۔ اچھا، ٹھیٖک، ترٛاوُن صحیحس منٛز۔ شُکریہ، شُکریہ۔ کھےٚ سورُے، کھےٚ، کھےٚ سورُے۔ تُل سا۔ تُلِو حظ چاے، تُلِو، چاے تُلِو۔ اہن حظ۔ نہ، یہِ، اچھا، یہِ ؤنۍ تو مےٚ۔ پونٛسَن وونٛسَن ہُنٛد۔ آ، اَپٲرۍ چھُکھ دانا۔ کیٛازِ؟ ژےٚ آوُے گۄڈٕنیتھٕے سمجھ، اَتھ چھُ پونٛسہٕ لگان۔ نہ حظ، لگان حظ چھُ، مُفت کُس بَنہِ، گرِ کُس لگہِ، گرِ کُس لگہِ؟ سُہ اوس وَنان وٕنۍ صاحب، ژےٚ ووٚنُے مےٚ وٕنۍ، سُہ اوس کران فون۔ اَوا۔ دوٚپُن 9 لَچھ۔ مےٚ دوٚپُس، مےٚ چھُنہٕ لاگُنُے۔ کُلیتن۔ مےٚ دوٚپ، ییٚتٮ۪ن چھُ مےٚ گرٕ۔ یہِ گوٚو پَنُن حظ۔ نو، ییٚلہِ بیٚیہِ سٕنٛز ریٹ لگہِ ییٚتٮ۪ن تہِ، تیٚلہِ کیٛاہ روٗد میون ییٚتٮ۪ن گرٕ آسُن؟ کِہیٖنۍ نہٕ۔ 7 لَچھَن منٛز کٔرٕے مےٚ تٔمِس سۭتۍ کَتھ۔ نیٚچوٗ چھُ لٔگِتھ، پونٛسَن ہُنٛد کر اِنتظام۔ لاگن کَتھ پوسٹَس نہ یہِ تہِ وَنُن؟ لاگن نا۔ تَلہ بیٚیہِ اَکہِ لَٹہِ اَنُن ژےٚ نیٚچوٗ، بہٕ وَنَے ژےٚ کَتھ۔ ہتا گوٚبرا، تَلہ یوٗرۍ تَل۔ یہِ چھُ۔ أمِس چھےٚ شکل واریاہ اَصٕل۔ کَتھ گژھِ آسٕنۍ گۄڈٕنیتھٕے وٲیِتھ۔ نہ، نہ، یُتُے چھُ پَتہٕ لڑٲے جھگڑٕ چھُنہٕ آسان۔ بیٚہہ حظ مےٚ گۄڈٕ۔ ہے، کیُتھ چھُے؟ SHO، SHO۔ نہ حظ، SHOس پٮ۪ٹھ وَنہِ أمِس سٲری، دَپنس، ژےٚ چھُے رِشوت بوٚرمُت۔ نہ حظ، یہِ SPO یا ATM guard تھاوُن۔ نہ حظ، SHO نہ چھَنہٕ أمِس شکلٕے۔ SPO ٹھیٖک۔ SPO حظ چھُ ٹھیٖک۔ SPO ٹھیٖک۔ وۄتھ لگے، وۄتھ لگے تَر۔ أمِس نَے شوٗبنی۔ تَر، تَر۔ زنان بَنیوٕ؟ ہتا، تَر، وۄتھ تَر۔ زنان بَنیا، زنان بَنیا، بیقل کوٚرمُت خۄدایَن۔ أمِس چھُ گۄڈَے زنانہِ کُن۔ أمِس ہے گژھِ نہٕ تِم سٹار گوٚبۍ، أمِس ہے گژھِ نہٕ پھیٚکۍ بۄن کُن، نہ حظ، یہِ گژھِ پُشپا۔ ہوٚل۔ یہِ گژھِ ہوٚل۔ وۄنۍ کر ژٕ کینٛژھا نسا، مےٚ ما چھُ تیوٗت وقت۔ یہِ چھا أتھۍ دیُن؟ اَوا، أتھۍ۔ اگر نہ، یہِ چھُ یوٗت ژٕ جلدی کرکھ، تیوٗت گژھِ بٕتھِ جلدی۔ نقد نہ حظ ٲسِم نہٕ پونٛسہٕ کینٛہہ۔ وٲر حظ چھَم، تیٚلہِ کَرٕ بہٕ سۄ کٲم، سۄ ژھٕنہٕ بہٕ کٕنِتھ۔ اچھا۔ بہٕ تہِ والہٕ یِم چٲنۍ پونٛسہٕ، نہ حظ، بہٕ دِمَے 2 دۄہَن منٛز۔ کٕہٕنۍ زور زبردستی نہٕ، 2 بجاے 3 دۄہ۔ مگر ایڈوانس تھاو رَژھ کھنٛڈ دِتھ، یُتھ تٔمِس تہِ گژھِ صاحبَس بروسہٕ، سُہ تھایہِ تَتٮ۪ن ناو لیٖکھِتھ۔ نہ حظ، کینٛہہ نہ، یہِ کیٛاہ بہٕ تارٕ، بہٕ پیارٕ، پیارٕ۔ چھا ژٕ ییٖتِس کالَس یہِ چاے دام؟ تار ژٕ، تار ژٕ۔ نہ حظ، یہِ کیٛاہ بہٕ تارٕ؟ تار ژٕ، میٛٲنۍ کٲم گٔے مسلہٕ کھیوٚن۔ میٛانہِ خۄدایا، میٛانہِ رۄبا، آز کیٛاہ کوٚر؟ یہِ کیٛاہ گٔے بٔڑ کٲم؟ وۄنۍ کَرٕ بہٕ کٲم، أمِس دِمہٕ بہٕ ہُمہِ منٛز نا۔ یہِ اوس تھوٚمُت ویسے ضروٗرتہٕ خٲطرٕ، أمِس دِمہٕ بہٕ اَمی منٛز وۄنۍ تھوڑا حالہ۔ بسم اللہ الرحمن الرحیم۔ حالہ دِمہوس، مےٚ باسان لَچھ چھُ برابر، لَچھ دِمہوس، پَتہٕ دِمہوس باقیَن بیٚیہِ ساتہٕ وارِ پَتہٕ۔ میں بارش کر دوں پیسے کی، جو نیچو لگ جائے میری۔ کیا ہوتا ہے پیسے کا؟ جاوید صٲب، ہاں۔ یہِ گوٚو لَچھ حظ چھُ یہِ۔ آ، شُکریہ۔ لَچھ چھُ۔ بیٚیہِ چھِ 500 تھٲومٕژ ایکسٹرا، مےٚ دوٚپ کِراے آسی لٔجمٕژ تَتہِ پٮ۪ٹھ ہیوٚت۔ یہِ گٔے دانٲیی۔ نہ حظ، یہِ چھُ، نہ حظ، مےٚ چھُنہ أچھَن منٛز گاش، ییٚلہِ ژےٚ بہٕ آوُس پوٗرٕ علاقہٕ منٛز اَتھِ۔ اَوا۔ اَکھ لۄکُٹ غریٖب ہمساے۔ آ۔ مےٚ یِکھ نا ژٕ اَتھِ۔ بِلکُل۔ بہٕ چھُس دَپان، ژٕ کَرَتھ بہٕ خۄش، ایکسٹرا یہِ ژےٚ یِم پونٛسہٕ ہن مٔنٛگِتھ نا، اَمہِ بغٲر دِمَے ژےٚ بہٕ لاسٹَس، ژھٕنَے ژےٚ بہٕ رۄپیَس 20,000 چَندَس۔ شُکریہ۔ نہ حظ، پَننہِ عرقَس لَگَن پَتہٕ۔ شُکریہ۔ بہٕ نیرٕ۔ مگر لَگہِ یا نظر تھٲیزِ، اَتھ تھٲیزِ نظر۔ ہے، ژےٚ ووٚنُے مےٚ 7 دۄہ۔ مےٚ ژٔج فِکِر آز، مےٚ ژٔج، ژےٚ پٮ۪ٹھ چھُ مےٚ بَروسہٕ۔ نو بوے چھُس یہِ آسی نا۔ اَدٕ تیٚلہِ چھا مےٚ اِجازت؟ اَہَن حظ، اِجازت نہ حظ، بہٕ نیرٕ نا نٮ۪بَر۔ اَہَن حظ۔ کیٛاہ یہِ گوٚو بے غٲرتی؟ نہ حظ، اَہَن حظ۔ پٔژھِس گژھِ دروازَس تام سۭتۍ نیرُن۔ اَہَن حظ، ؤلِو، ؤلِو۔ شُکریہ، شُکریہ۔ ؤلِو، ؤلِو، ؤلِو۔ ؤلِو، پَردٕ ما تُلُے تھوٚد۔ ؤلِو، قدم ترٛٲوِس وارٕ وارٕ۔ ؤلِو، ؤلِو حظ، ؤلِو، ؤلِو۔ ژٕ مہٕ رَٹ زیادٕ پریشٲنی۔ تاپھ چھُے، تاپھ چھُے، تاپھ چھُے، تاپھ چھُے۔ یہِ رَٹ۔ اورٕ چھُنہ اَتھ تاپھ پٮ۪وان، نہ حظ کرٛیٚہنٮ۪کھ ہاے۔ ژٕ کوٗتاہ بہٕ چھُس دَپان، تاپَس تھاوہَتھ نہٕ کیٛازِ کرٛیٚہنٮ۪کھ؟ بہٕ چھُس دَپان، کَلَس پٮ۪ٹھ رَٹہَتھ نہٕ، کاو ما نی۔ بہٕ چھُس دَپان، تیٚلہِ ترٛاوہَتھ نہٕ سَرُپھ ما دی ٹوٚپھ۔ ژےٚ نَے مےٚ ووٚنتھٕے پننہِ نوکری ہُنٛد، ژٕ تہِ چھُکھ مےٚ لاگُن۔ کَتھ؟ مےٚ چھُکھ ژٕ تہِ لاگُن۔ ژٕ تہِ لاگَکھ، بہٕ نَے مانٕنۍ۔ ہے نہ حظ۔ یُس مےٚ یوٗت کرِ قدر، ژٕ بنیوکھ مےٚ۔ بہٕ روزٕ ہا ژےٚ پتہٕ پتہٕ، پٔکِو۔ لوٚگوا؟ اہن حظ، لوٚگ۔ لٔگِو، وارٕ وارٕ لٔگِو۔ شُکریہ، شُکریہ۔ چلو، أژِو تُہۍ، أژِو تُہۍ۔ نہ حظ، بہٕ ما یِمو یوٚت۔ نہ حظ، شُکریہ، نیٖرِو، نیٖرِو تُہۍ۔ نیٖرِو، خۄدایَس حوالہٕ، نیٖرِو۔ نیٖرِو۔ وارٕ وارٕ ترٛٲیِو قدم۔ بیٚیہِ کانٛہہ آسہِ ہے نا مُلٲزِمہ لاگُن، میٛانہِ خۄدایا، بہٕ لاگہٕ۔ وعلیکُم سلام، ٹھیٖک؟ اَصٕل پٲٹھۍ؟ ژٕ کیٛاہ کارا کران؟ بس، تیٖرن سۭتۍ آسان۔ تیٖرن سۭتۍ ہو؟ اہن حظ۔ ہتا ژےٚ SHO شکل چھے، ژےٚ کیٛاہ گوٚوُے؟ رۄپیہِ لَچھ کر ژٕ اِنتظام، بہٕ لاگَتھ ژٕ یِتھ پٲٹھۍ نوکری۔ گژھِ؟ نہ، ژےٚ نہ گژھی، نیر، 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 نیر۔ Electricity, electric, electricity. Electric ترٛٹیا، تو الیکٹرک ترٛٹیا، یہِ چھِ الیکٹرکسٹی۔ ہتو، بہٕ چھُس دَپان کَتھ۔ ہتو۔ دَپان electricity is a very danger. ہتا باورٕ مو گژھ۔ ہتا نوکری لوگو نوکری، وۄنۍ روز، ہاں۔ وۄنۍ کَرٕ کیٛاہ؟ وۄنۍ روز نُندٕ بٲنۍ آیَس منٛز، مطلب، سۄ خٲرگی چھَنہٕ کَرٕنۍ، نٮ۪برٕ چھُنہٕ أکِس تہِ بیٚیِس تہِ وَنُن کینٛہہ، بہٕ لوٚگُس، دَپی ہے رِشوتَس پٮ۪ٹھ لوٚگُس، پَگہٕے آسہِ تھوٗ تھوٗ سانہِ ناو، سیوٚد چھُ وَنُن، نہ حظ، بہٕ گژھٕ ریس کَرٕ، سیوٚد کَرٕ بہٕ پرٛٮ۪کٹِس، لاگٕنۍ أتھی پرٛٮ۪کٹِس کَرٕنۍ، یِمَن دۄہَن گژھِ بیٚیہِ نٮ۪ماز زیادٕ۔ پاپہٕ گٔے، بہٕ چھُس نٮ۪مازَس پانٛژھ ٹایم پَران تیٚلہِ تہِ۔ وۄنۍ تہِ پَر، بیٚیہِ پَر تہجد تہِ پَر بیٚکلا، خۄدایَن ہٲوٕے رٕژ وَتھ۔ مےٚ دِژ نہٕ پونٛسہٕ، مےٚ چھِنہٕ کاکد سنٛبھالٕنۍ۔ ہتا کٕمو کاکد چھی سنٛبھالٕنۍ؟ کیٛاہ؟ نوکری ہِنٛدۍ کاکد سنٛبھالنو۔ ہتا مےٚ تٔمِس روٗد وَنان، ہتا ژےٚ حظ چھُ یِہوٚے مارکس کارڈ وارکس کارڈ لاگی ژےٚ پیٚٹھی بیٚکھ۔ تٔمِس حظ چھُ زان، تٔمِس حظ چھُ موبایلَس منٛز تِمَن صاحبَن سۭتۍ فوٹو۔ أکِس وُچھ مےٚ 19 سٹار یورٕ، 19 سٹار یورٕ۔ مےٚ تہِ روزن پَتہٕ 2000۔ بہٕ گژھٕ نا پَگہٕے پٮ۪ٹھ گژھٕ بہٕ ٹٮ۪نٛگرِ پَتہٕ ریس کَرنہِ۔ ریس ویس کَرٕنۍ، بوٗزتھا؟ بیٚیہِ روزُن بَڑٕ مُتبِر آیَس منٛز۔ یہِ کٔرۍ زِ نہٕ خٲرگی کینٛہہ۔ بہٕ گژھٕ فاضلَس نِش، بہٕ وَنَے تٔمِس، مےٚ دِ 7 لَچھ، بہٕ لوٚگُس نوکری۔ تو ہتا باورٕ آسہِ ٲنٹا وۄنۍ ژٕ کٲنٛسہِ۔ ہے مہ سا پَکھ مےٚ لارِ لارِ۔ مےٚ ہسا مارن گرِ دِلبرو۔ گۄڈٕ کرے بہٕ کٲم، ہتو ہُمۍ بِچارن تھٲو مےٚ اوترٕ ڈیوٹی، ییٚلہِ سُہ میٲنِس نیٚچوِس لاگہِ نا، مےٚ چھِنا ییٖژہن، تٔمۍ ووٚن مےٚ پونٛسہٕ، بہٕ چھُس ہُہ چھُنہٕ وُنہِ بدبخت ترٛاوان پونٛسَے، ہتا راتھ دِژ ژےٚ مےٚ زٔمیٖنٕکۍ کاکد ٹھٲرژ۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ہے جناب، راتھ ووٚنُتھ ژےٚ کاکد زِ یہِ کُن دِمے بہٕ پونٛسہٕ، دٔچھنہِ اَتھٕ کاکد، کھوورِ اَتھٕ پونٛسہٕ۔ اہن حظ۔ دٔچھنہِ اَتھٕ پِلنٲے مےٚ راتھ کاکد، کھوورِس اَتھس منٛز چھِنہٕ مےٚ پونٛسہٕ نِنی۔ ؤلِو، بہٕ سوزٕ اوٗرۍ۔ نہ حظ، یِم چھِ بٕتھِ تہِ آسان، نہ حظ، بٕتھِ چھِم نا کٲنٛسہِ دِنۍ، بہٕ چھُس مجبوٗر۔ بہٕ سوزٕ اوٗرۍ، بہٕ سوزٕ اوٗرۍ۔ تو اَوا لگے، سوز، سوز، اَے لگے، اَے لگے۔ شُکریہ۔ تُل، تُل۔ بہٕ تھاوٕ تیٲری کٔرِتھ، أمۍ تہِ سوٗزۍ۔ نہ، یِتھَے کٔتھۍ گژھو، تٔمِس گژھِ نہٕ باسُن ژھیوٚنمُت، تٔمِس گژھِ بہٕ باسُن غریٖب، یُتھ سُہ مےٚ بیٚیہِ رۄپیَس 10,000 ترٛایہِ۔ اما یِہوٚے گژھِ آسُن، اَوا، اَوا، یِہوٚے چھُ۔ بسم اللہ۔ مگر میانہِ خۄدایا، مکانس زٕ پور کیٛاہ چھِ نِمٕتۍ شیٖرِتھ، ڈاے پور، اَتھ پٮ۪ٹھ تہِ چھِ أڑہن۔ نہ، یہِ گٔے رۄپیہِ، رۄپیہِ وول بنایی بیکلا۔ ییٚلہِ مےٚ تہِ وۄنۍ نیٚچوٗ لگہِ مُلٲزِم، پتہٕ بناو بہٕ تہِ، بہٕ بناو 17 پور، یُتھ ٹوٗپۍ پیٚیہِ یِمن وٕچھن وٕچھن میٲنِس مکانس کُن۔ تٔمِس دَپ ژٕ، دَپُس گۄڈٕ کر پیمنٹ، أژِو، أژِو، تٔمِس دَپ، دَپُس گۄڈٕ کر پیمنٹ، اَدٕ کر ژٕ باقٕے کَتھ۔ بٔلۍ کیٛازِ تُلوٕ تۄہہِ مےٚ تَتھ؟ وعلیکُم سلام۔ تُہۍ چھِو حظ ٹھیٖک؟ ہے، ہے، شُکُر، شُکُر۔ تُہۍ ٲسوا ٹھیٖک؟ اہن حظ، دُعا، دُعا۔ تُہۍ ٲسوا ٹھیٖک؟ اہن حظ، شُکُر رۄبَس۔ مےٚ دوٚپ۔ ؤلِو بِہِو۔ نہ، ہے، ؤلِو، ؤلِو۔ ہے، نہ حظ۔ اچھا۔ ہماری جگہ یہاں ہے قدموں میں۔ ٹھیٖک، دوٚپُے، ٹھیٖک۔ ژٕ ما چھُکھ بیکل؟ اچھا۔ تٔمِس کوٚر مےٚ فون، أمۍ کھے نا تھوڑا، تٔمۍ لوگ لیٹ۔ ژےٚ ووٚن مےٚ اوترَے، ژےٚ سۭتۍ چھِ مےٚ گرٕ برادٔری، اگر دۄہ زٕ علاوٕ لگہِ نہٕ پونٛسَن، ٹینشن ہیٚزِ نہٕ نہ، کینٛہہ۔ سۄ چھُ سہل کَتھ، مگر وۄنۍ چھُ اَتٮ۪ن، مےٚ چھُ عزت تھاوُن پننہِ جایہِ، مےٚ چھُ برقرار تھاوُن۔ وۄنۍ چھُ اکھ چیٖز، اہن حظ۔ یوٗتاہ ژٕ جلدی کَرَکھ، تیوٗتاہ گژھِ مےٚ بیٚیہِ جلدی سُے بٕتھِ۔ مےٚ دوٚپ، ژےٚ چھی بٕتھِ دِنۍ کٲنٛسہِ، ژےٚ ما چھی گرِ تھاوٕنۍ؟ ژےٚ چھی بٕتھِ دِنۍ کٲنٛسہِ، یِم چھِ حظ 6.5 لَچھ۔ ٹھیٖک۔ اہن حظ، برابر۔ تہٕ کیٛاہ چھِ اَتھ وَنان؟ مےٚ دوٚپ، ژےٚ چھی بٕتھِ دِنۍ کٲنٛسہِ۔ اچھا۔ نَتہٕ بہٕ کَرٕ ہا دۄہ زٕ، نَتہٕ کَرٕ ہا، مگر ییٚتٮ۪ن مےٚ گرٕ چھُ۔ ہے، ژٕ دَپ کٲم گٔے، بیٚیہِ کَر کٲم۔ شُکریہ۔ کَٹہٕ بَچا گژھِ آسُن تقریٖباً کَٹہٕ بَچہِ مان ژٕ کِلوٗ 50۔ سُہ تھاو ژٕ أنِتھ، وازَس تھاو ؤنِتھ۔ اہن حظ۔ تہٕ پَتہٕ کھٮ۪مو نا تَمہِ ساتہٕ بَتہٕ پھوٚلہ۔ اہن نہ، بَتہٕ پھوٚل نہ۔ ژٕ کیٛاہ چھُکھ وَنان کَٹہٕ؟ بہٕ چھُس دَپان بہٕ وارٕ دانٛد۔ ٹھیٖک، تہٕ وۄتھ تہٕ کَر اِنتظام۔ شُکریہ۔ کَر اِنتظام ژٕ۔ نیر لگ۔ یِم زٕ گٔے گیپہِ کُن، کٔرِنۍ اِنتظام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ تۄہہِ آسہِ ویڈیو پسند آمُت۔ پسند یِنس سۭتۍ سۭتۍ أسۍ کرو أزکٮ۪ن ٹاپ فینن مُتعلق کتھ۔ بِلکُل، یِم زن أزِکۍ ٹاپ فین چھِ، تۄہہِ چھو پَیی، أسۍ چھِ پرٛٮ۪تھ کُنہِ ویڈیوس منٛز ٹاپ فینن ہُنٛد ناو وَنان۔ تہٕ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھِ بٹ عنایت، یِمو چھِ غلطی کٔرمٕژ، یِمن چھُنہٕ پنُن ایڈرَسٕے لیوٗکھمُت۔ دوٚیمِس نمبرس پٮ۪ٹھ چھِ فیضان صٲب، یِم چھِ روزان اشمُقام۔ تہٕ نمبر 3 پٮ۪ٹھ چھِ صبریٖنہ، یِم چھِ روزان DH پورہ، شاید چھُ یہِ کۄلگوم۔ تہٕ نمبر 4 پٮ۪ٹھ چھُ عمر کشمیٖری، یِم چھِ روزان شادی مرگ۔ تہٕ نمبر 5 پٮ۪ٹھ چھِ فیضان صٲب، یِم چھِ روزان اننت ناگ۔ تہٕ بیٚیہِ چھِ سٲنۍ گُزٲرِش یَتھ ویڈیوَس منٛز وَننٕچ یی کہِ ہو سکتا ہے تۄہہِ آسِوٕ نہٕ وٕنہِ مَزٕ آمُت کینٛہہ، کیٛازِ وٕنہِ چھِ سیٖریٖز سٹاٹٕے گژھان۔ برونٛٹھ کُن وٕچھِو تُہۍ یَتھ منٛز مَزٕ۔ تہٕ وٕنکٮ۪ن چھُ تۄہہِ اَکُے چیٖز کَرٕنۍ، سُہ گوٚو زیادٕ سے زیادٕ چھُ شِیر کَرُن، زیادٕ سے زیادٕ چھِ ویڈیو لایِک کَرٕنۍ تہٕ بیٚیہِ چھُ ویڈیوَس پٮ۪ٹھ کمنٹ۔ ہٮ۪نٛد وٮ۪نٛدَس یِتھ کٔنۍ گۄڈٕ پٮ۪وان کَکٕر چھِ تُلٕنۍ، پَتہٕ چھِ پٮ۪وان کھیوٚن۔ گۄڈٕ تُلِو تُہۍ کَکٕر، کیٛازِ کَکرِ پَتہٕ ہاوو تۄہہِ بہٕ اَتھ کیٛاہ چھُ أنٛدرٕ۔ آ، بِلکُل۔ تُہۍ مہ پرٛٲرِو گۄڈٕنِکی دۄہ مَزَے آو نہٕ یا فن آو نہٕ زیادٕ کینٛہہ۔ یہِ اوس اَتھ سٹارٹِنٛگ، تہٕ پَگہٕے پٮ۪ٹھ یوٗتاہ یوٗتاہ اَتھ ٹایم گژھِ، تیوٗتاہ تیوٗتاہ لَگہِ مَزٕ زیادٕ۔ تُہۍ چھِ اَکٕے کٲم۔ اَصٕل مَزٕ۔ بِلکُل۔ تہٕ شِیر کٔرۍزیو زیادٕ سے زیادٕ۔ باقٕے دِیِو۔ دبا کے۔ اجازت، اللہ حافظ۔